نہ صلاح، أمِس کَرَے بہٕ یارَس فون، أمِس ما چھِ پَے؟ ہتا مےٚ کُس دوٚپ محلہٕ، وۄنۍ نہ چھِنہٕ چانہِ گرل فرٛٮ۪نٛڈِ ہٕنٛز کَتھٕے۔ أمۍ کوٚر اورَے فون۔ السلام علیکم۔ اے عامر صٲبا، ماجہِ ہٕنٛز أدری۔ اے چونُے اوسُس سونٛچان، بچہٕ سٕنٛز أدری۔ ژٕ کر کٲم، ژٕ سمکھ مےٚ، بہٕ چھُسے شاہ مال وٕنکیٚنس۔ ژٕ یہِ جلدی پہم۔ ژےٚ سۭتۍ چھِ واریاہ اِمپاٹنٹ کتھٕ۔ ہتا تَمہِ ساتہٕ، اے، سُے کھوژ نہٕ مےٚ۔ ہتا فِکرِ ہا تورمٕژ، تَمہِ ساتہٕ آسہِ مٲلِس تانۍ أنٛدرٕ تھرٕ تھرٕ ؤژھمٕژ۔ ژٕ یہِ جلدی پہم، مےٚ چھے ژےٚ کتھ ونٕنۍ۔ آ، بہٕ چھُسے تٔتی پیاران، ول جلدی۔ چھُنا صلاح؟ بہٕ پیارے أمسٕے۔ خبر أمۍ کیٛازِ کوٚر مےٚ فون، أمِس کیٛاہ دٔلیٖل چھےٚ؟ خبر میٛانہِ چۄبرِ کیٛاہ کوٚرُن؟ گۄڈٕ چھےٚ چھِنہٕ کھنٛگٕر پیٚمٕژ۔ اے، موٗدٕ سا کلیا۔ مےٚ وَنتا ژٕ اَکھ کَتھ۔ مےٚ وَنتا ژٕ اَکھ کَتھ۔ یا وَن زٕ کَتھ۔ یا بھایا، چٲنۍ کٲم کٔر مےٚ۔ کیٛاہ کٔر؟ وۄنۍ چھے ژےٚ میٛٲنۍ کٲم کَرٕنۍ۔ اے، مےٚ ہا بوٗز ژےٚ چھی کٕم تام کھوژنٲومٕتۍ، ہا۔ ہتا، کٕم تام؟ اے، تٔمِس کیٛاہ کوٚرُتھ؟ مےٚ کوٚر نا بھایا۔ اے، یہِ کیٛاہ چھی؟ ہاں؟ اے، یہِ کیٛاہ چھی؟ یِہوے اوسُے نا مےٚ لٲگِتھ۔ واہ، واہ۔ وَلہ بہٕ ہاوَے کِتھ کٔنۍ۔ یَتھ نہ کیٛاہ مگر کوٚرُتھ؟ کھوژُکھ؟ نہ، بہٕ نا بوٗزِتھ دٔلیٖل کھوژ کیٛاہ گٔے؟ بہٕ گوس تٔمِس دارِ نِش۔ اچھا۔ مےٚ ووٚن نا تٔمِس سیوٚدُے۔ کیٛاہ؟ سحرِ شے بہٕ ترٛاوَتھ مےٚ۔ واہ واہ۔ یا اَہَن اَتہِ کیٛاہ؟ وٕچھ کِتھ کٲٹھۍ۔ بہٕ وَنَے ژےٚ رَٹ ژٕ یِم لاگَے نا بہٕ یارٕ مَس۔ بیٚیہِ ووٚنمَس یہِ تہِ۔ أمِس چھا تھوٚومُت چھُن جِنیتَس سۭتۍ، ہا؟ جِنیتُن ناو تہِ ہیوٚتمُت نا؟ واہ واہ۔ اے، مےٚ ہا تُج تٔمِس تھَرٕ تھَرٕ۔ تٔمۍ ساتہٕ مول آو۔ اے، نا وۄنۍ تٔمِس ہارٹ اَٹیک ٲسی گوٚمُت، مےٚ چھے نہٕ تہِ پَے۔ البتہ مےٚ باسیو تٔمِس پٔتۍ کِنۍ گژھٲنی یِتھ کٲٹھۍ ڈَنۍ۔ مےٚ چھے نہٕ بایان پَے باقٕے۔ یِنہٕ مےٚ کھالَکھ۔ یا نا، بہٕ کیٛازِ کھالَے ژےٚ؟ بہٕ رَٹناوَتھ ژٕ۔ اَدا عٲش کٔرِتھ۔ دوٚپمَے ہا۔ ہے، ییٚمِس کیٛاہ گوٚو؟ ہے، ژےٚ گوٚو یہِ؟ دوٚپمَے ہا، تٔمِس چھے پَے کیٛاہ کوٚر مےٚ؟ تٔمِس چھِ سٲری شے۔ ہے، ژےٚ گوٚو یِہوٚے کرٛس گیل ہا ہیوٗ، ہا؟ ہے، ویسٹ اِنڈیٖزُک کرٛس گیل ہا گوٚے ژےٚ؟ ہے، مالا گوس نہٕ مےٚ، مگر مےٚ چھُ باسان بیٛاکھ چیٖز۔ کیٛاہ؟ وۄنۍ چھے ژےٚ میٛٲنۍ کٲم کَرٕنۍ۔ گۄڈٕ والہٕ، بیٚیہِ والہٕ بہٕ بۄنہٕ یہِ۔ اَہَن، والہٕ بۄنہٕ ہٮ۪تھ، اَسہِ کیٛاہ کوٚرُے؟ چھُ کَرُن؟ وَنہٕ۔ بایا، مےٚ چھُ بایا مکانَس أکِس پٮ۪ٹھ نظر۔ اچھا۔ کیٛاہ چھُ؟ سُہ چھا کٕنُن؟ ہے، گوٚو گوٚو یہِ۔ تیٚلہِ کیٛاہ چھُ کَرُن؟ ہا ہا، تَتہِ حظ چھِ گاو۔ اچھا، گاو۔ مےٚ وُچھ نا نفر، کیٛاہ چھُ، دۄد آ ہیوٚن؟ ہے، ییٚلہِ مےٚ سۄ کھوژنٲو نا، اچھا۔ مےٚ ووت نفر سۭتۍ، مگر مےٚ باسیو سُہ مُنڈے۔ کیٛاہ؟ ٹھیٖک۔ تٔمِس سُہ ہیٚکہِ ہا نہٕ گایہِ ناگ دِتھ؟ کِہیٖنۍ۔ کِہیٖنۍ، بایا، مےٚ دوٚپ، عامرَسٕے چھُ فون کَرُن۔ ژےٚ کوٚرُتھ اَصٕل۔ مےٚ کوٚرُے ژےٚ فون۔ بیٚیہِ اوس نا سُہ ہُہ، بہٕ کَرَے تٔمِس تہِ فون۔ مگر اَتھ منٛز چھِ لفظ اَکھ۔ کیٛاہ؟ اَسہِ چھِ وٕنکیٚس شیٖنَس منٛز گژھان دۄدَس سختی اَنٕنۍ۔ آ۔ دۄد تھٲیزِ مےٚ خٲطرٕ۔ دۄد گوٚو چون۔ دۄد گوٚو میون۔ آ۔ گاسہٕ گوٚو چون۔ گاسہٕ گوٚو میون۔ ٹھیٖک چھا؟ دۄد دِزِ مےٚ۔ باقٕے گوٚو ژےٚ۔ ماز یی مےٚ۔ ماز گوٚو ژےٚ، بَچہٕ تہِ گوٚو ژےٚ۔ بَچہٕ تہِ گوٚو مےٚ۔ بَچہٕ تہِ گوٚو ژےٚ۔ وعدَس پٮ۪ٹھ۔ آ۔ 9 رٮ۪تَن گوٚو مگر مےٚ گۄڈٕ۔ یا تیٚلہِ ما دی گاو دۄدٕے؟ نہ بایا۔ سودا نا لوٚگُے نہٕ مےٚ۔ یا گاو ما دی دۄدٕے تیٚلہِ؟ اچھا، تُل وۄنۍ یہِ ژےٚ ٹھیٖک باسیوے۔ بہٕ لاگا مَس۔ وٕنہِ چھِ اَسہِ ژوٗر کَرٕنۍ، اَسہِ لٲج لَڑٲے کَرٕنۍ، گۄڈٕ ہا کَرو ژوٗر۔ ہتا یہِ نا وۄنۍ محلہٕ بوزِ ہا۔ پَکہٕ گۄڈٕ۔ لوٚت، بیٚکِس ہا کَرو فون۔ بیٛاکھ تہِ چھُ اَنُن؟ اَہَن، بیٛاکھ تہِ اَنُن۔ ہے، کۭتیٛاہ شریٖک تھاوَکھ؟ تا گاو چھِ اَکھ نِنۍ تہٕ اَسہِ چھِ ژور نفر اَنٕنۍ گۄڈٕ شریٖک۔ تیٚلہِ ہا کَرو زٕے۔ پَکہٕ تیز، أسۍ چھِ زٕ سٮ۪ٹھاہ۔ کُلُف رَٹنَس خٲطرٕ چھا کینٛہہ سۭتۍ اوٚنمُت؟ یا ما ہےٚ ٹٮ۪نشَن، یا پھٕٹہِ دَگہِ اَکہِ سۭتۍ۔ مےٚ وَنتا ژٕ اَکھ کَتھ۔ وَنہٕ۔ اَسہِ ما چھِ بوزان کانٛہہ؟ یا نا، مےٚ ہا باسان ییٚتہِ چھُنہٕ کٕہٕنۍ۔ گۄڈٕ لَگٲوِ بہٕ گرٛٮ۪کہٕ زٕ ترٛےٚ۔ یہِ نا وۄنۍ اَسہِ رَٹَن یا۔ اے زیرِ شُر۔ اے جِنیتو۔ پَکھ یا پَکھ، پَکھ، پَکھ۔ مےٚ باسان یِم آسَن کَژھَن منٛز ژامٕتۍ زَنانَن۔ لوتا یا لوتا، پیار، پیار۔ یا پھوٗٹا، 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 پھوٗٹا۔ سیرِ شاے۔ یو، مےٚ وَنتا کَتھ۔ ہاں؟ یا بایا، مےٚ لٔگی لیپ ٹاپ پانَس۔ ہے، لیپ ٹاپ کَتھ چھُے نیُن؟ لیپ ٹاپ گوٚو مےٚ۔ آز ہا چھِ۔ ہے، ژےٚ چھے شِکَس پَتہٕ نظر، یہِ کَتھ لٔگی؟ سختی ہا چھےٚ، کَر ژھۄپہٕ۔ پاور سختی۔ ہتا اَسہِ کَرنوس پاور تہِ۔ ہے، یہِ بورڈ ہا لَگہِ مےٚ گَرِ۔ ہے، یا پھساے بورڈ۔ ہے، کُنہِ ہا لَگہِ۔ ہاں؟ ہے، کُنہِ ہا لَگہِ۔ ییٚتہِ کیٛاہ چھِ اَصٕل چیٖز؟ ہے، گاو تہِ چھِ نِنۍ، پَکھ تیز۔ ہے، تُل موبایل، تُل موبایل، تُل موبایل، ہُہ کیٛاہ؟ ہے، تُل لیٖڈر ڈَبہٕ زٕ ترٛےٚ۔ نہ، نہ، مےٚ نا لَگَن نہٕ یِم چیٖز۔ تُل ژٕے۔ ہے، تُل ژٕ۔ ہیو، دوٚپمَے ہا۔ کَوَر زٕ تہِ نی مےٚ۔ اَکھ لَگہِ مےٚ مٲلِس، بیٛاکھ لَگہِ مےٚ پانَس۔ یہِ کَتھ لَگہِ بورڈ؟ یہِ ہا لَگہِ مےٚ گَرِ بَلا۔ ہے، یہِ ہا لَگہِ زِنِس وِنِس کینٛہہ، زالَس والَس پَکہٕ وۄنۍ۔ اچھا، تُل، پَکہٕ۔ بیٚیہِ ما چھِ کینٛہہ؟ ہے، ہاں؟ اَنُن سپیٖکر زٕ یا۔ ہاں؟ آ، پَکھ، پَکھ ژٕ، وَلہ، وَلہ وۄنۍ۔ سپیٖکر أتھی یارٕ، یا بہٕ بوزناوِ ماوَس۔ اَسہِ کٔر ژوٗر۔ وۄنۍ کیٛاہ گوٚو؟ وۄنۍ تہِ کٔر ژوٗر۔ وۄنۍ نِمو گاو۔ وَلہ گاو ہا نِمو۔ مےٚ باسان کَرکھٕ کٲم۔ کیٛاہ؟ یہِ چھِ شِکَس نہ دُکاندارٕے۔ تھاو بورڈ تہِ ییٚتی۔ کیٛاہ؟ کَوَر زٕ تُل تہٕ ژےٚ۔ کَورٕے ییٚتہِ چھِ أمِس۔ ہاں؟ کیٛاہ یِم کَورٕے ییٚتہِ؟ تُل تہٕ کَوَر زٕ، اَکھ لَگہِ ژےٚ، اَکھ لَگہِ مےٚ۔ تھاو بورڈ تہِ ییٚتی۔ نہ، نہ، نہ۔ اچھا، پَکھ۔ دوٚپمَے، اگرے کانٛہہ وٕچھِ نا، اَسہِ چھِ LED TV۔ وۄنۍ چھےٚ ژےٚ محلَس منٛز پَکھ پَکھ دِیِو۔ ہے، بَلا، بَلا، بَلا۔ مےٚ ووٚن تۄہہِ، شٹل چھا یَلَے تھاوُن؟ أمِس ہا گژھِ باسٕنۍ ژوٗر چھےٚ گٔمٕژ۔ پَکھ، پَکھ، نیر، پَکھ۔ پَکھ۔ دوٚپمَے ہسا عامر صٲبا۔ وَنہٕ۔ بیا، یِہوے چھُ سیرِ سُنٛد مکان۔ سیرِ سُنٛد مکان چھا یِہوے؟ آ۔ مےٚ وَن تہٕ وۄنۍ کَتھ اَکھ۔ أمۍ سٕے گاڑِ پٮ۪ٹھ ٲس مےٚ برابر 20 دۄہَن پٮ۪ٹھ نظر۔ اچھا، ٹھیٖک۔ ژےٚ توٚر یہِ سمجھ؟ وۄنۍ چھِ بیا کٲم کَرٕنۍ۔ وَنہٕ۔ ہُہ سامان تھوٚو مےٚ بیا، سُہ تھوٚو مےٚ بیا پیٚترٕ سٕنٛدِ۔ ٹھیٖک۔ وۄنۍ چھِ یہِ گاو، یہِ تھاوون بَبہٕ سٕنٛدِ۔ ژےٚ توٚر یہِ سمجھ؟ ہے، ٹھیٖک ہا چھُ۔ ہاں؟ مگر لفظ چھُے دۄد چھُے مےٚ۔ ہے، کیٛاہ گوٚے؟ ژےٚ کَرا بہٕ لفظس یارٕ، کیٛاہ گوٚے پاگلا؟ ہے، اَژھ اَندَر۔ کر ژٕ گاو۔ مگر اَکھ کَتھ وَنَے، گۄڈٕ دِمَے بہٕ کرٛٮ۪کہٕ زٕ ترٛےٚ۔ ہے، نا۔ ہے، اَہَن، اَدٕ کیٛاہ؟ ہے، وۄنۍ ہا گژھِ مال۔ ہے، سیرِ جان! ہے، سیرِ جان! یو، حِسابَن منٛز نظرِ وٕچھ۔ لوتا، لوتا، لوتا۔ یہِ کیٛاہ آواز ٲس یَپٲرۍ گژھان؟ ہے، یِم کٕم؟ ہے، ؤلِو یور، یو۔ ہے، ؤلِو یور، ؤلِو یور۔ ہے، یَپٲرۍ ہا چھِ کٕم تام، یِم ہا چھِ کرٛٮ۪کھ کرٛٮ۪کھ کران۔ ہُہ کیٛاہ؟ ہے، یہِ کیٛاہ، یہِ کیٛاہ؟ یہِ کیٛاہ، یہِ کیٛاہ؟